مےٚ چھُ باسان بہٕ ژھٕن بریٖڈی چینج کٔرِتھ، بہٕ رچھ تیٚلہِ پیور کٲشِر تھوڑا نیبر، تِکیازِ اگر مےٚ ییٚتس سو دان یِم کڑن مےٚ لنجہِ، یِم چھِ خطرناک فاسٹ. وٕچھ، بسم اللہ الرحمن الرحیم، اللہم صلی علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہ. السلام علیکم ورحمۃ اللہ. دوستو، مےٚ چھِ وُمید سٲری آسن ٹھیٖک، اللہ تعالیٰ تھٲینو صحت و سلامت. بیٚیہِ اکہِ پھِرِ چھُو تۄہہِ ویلکم میٲنِس فیس بُک پیج تہٕ یوٗٹیوٗب چینل ریحان کیڈی وِلاگس پٮ۪ٹھ. تہٕ دوستو، ییٚلہِ زن تۄہہِ پاے چھِ، لاسٹ ویٖڈیو بنایے مےٚ پنٕنٮ۪ن یِمن گرِکٮ۪ن، یِم مےٚ کۄکر چھِ، یِمن رِلیٹِڈ اوس ویٖڈیو. تتھ منٛز ونے مےٚ تۄہہِ سارنٕے کہِ یِم چھِنہٕ ٹھوٗل وغیرہ ترٛاوان کِہیٖنۍ، تہٕ مےٚ وَنے تُہۍ دِیِو سوٚلیوٗشَن. شُکریہ سارنٕے ہُنٛد، ساروِیو دیُت اَصٕل رٮ۪سپانٕس، واریاہو ووٚن یِمَن کیٛاہ دٔلیٖل ہیٚکہِ ٲسِتھ، تہٕ تٔتھی مُتعلِق کَرو أسۍ آز کَتھ. تہٕ بیٚیہِ ہاو بہٕ تۄہہِ دان تہِ کیٛاہ چھُس بہٕ ترٛاوان. اٮ۪کچُلی واریاہو وَنے مےٚ کہِ دان تہِ کیٛاہ چھُو تُہۍ ترٛاوان، تہٕ سُہ تہِ ہاو بہٕ ویٖڈیوَس منٛز. تہٕ بیٚیہِ یِم کینٛہہ اَصٕل باسے مےٚ سوٚلیوٗشَن، تِم تہِ کَرو تۄہہِ سۭتۍ ڈِسکَس. بیٚیہِ چھِ تۄہہِ سارنٕے پَے دوستو، ییٚمے ناو چھُ مےٚ ریحان کیڈی وِلاگٕس یوٗٹیوٗب چَنَل تہِ چَلان، تہٕ 10K کٔرِو تُہۍ جلدی اِنشاء اللہ کَمپٕلیٖٹ. تَتھ پٮ۪ٹھ چھِ مےٚ اَکھ گِفٹ اَکھ تھوٚمُت، رینڈَم گِفٹ اَکھ، تہٕ بہٕ چھُس پیاران 10K یُتھُے کَمپٕلیٖٹ گژھِ تیُتھُے دِمہٕ بہٕ سُہ گِفٹ. تہٕ سُہ گِفٹ ییٚمِس تہِ بہٕ دِمہٕ، سُہ ہاوٕ بہٕ تۄہہِ سۭتۍ، سُہ کَرٕ بہٕ شِیر. یوٗٹیوٗبٕچ لِنک آسہِ ڈِسکِرٛپشَنَس منٛز، سٲری گژھن سَبسکرٛایب کَرُن، تَپٲرۍ تہِ کَرَن سَپوٹ. شُک، تہٕ چلو کَرو أزِکہِ ویٖڈیو أسۍ شروٗع. تہٕ دوستو، ییٚلہِ زَن پاے چھو کہِ یِم چھِ کۄکَر، تہٕ ساروِیو واریاہو دوستو دیُت اَسہِ سوٚلیوٗشَن کہِ مےٚ وَنہِ یِم چھِنہٕ ٹھوٗل وغیرہ ترٛاوان کِہیٖنۍ. تہٕ گۄڈنٮ۪تھ چھِنہٕ مےٚ سَمجھ یِوان بہٕ کُس ہیوٗ فارمُلا کَرٕ یِمَن پٮ۪ٹھ اٮ۪پلاے، تِکیٛازِ واریاہو لیکھ واریاہ کوٚمٮ۪نٛٹ. اگر یِم واریاہ کوٚمٮ۪نٛٹ آے، تِمو منٛز ٲسۍ کینٛہہ کوٚمٮ۪نٛٹ یِم میچ تہِ ٲسۍ کَران، یِمو سیم تہِ ٲسۍ لیکھمٕتۍ. تہٕ اَڑیو دوٚپ کہِ گۄڈٕ وَنہٕ بہٕ اَکھ کوٚمٮ۪نٛٹ یُس مین چھِ، سُہ کۄکَر اَکھ رَٹَن بہٕ اَسہِ کِتھ، بہٕ ہاو تۄہہِ. تہٕ دوستو، ییٚلہِ زَن تۄہہِ پاے چھو، اَکھ کوٚمٮ۪نٛٹ اوس، أکۍ بٲے اوس لیوٗکھمُت کہِ یُس ہَسا پٔتۍ کِنۍ لوٚٹ چھِ آسان، یہِ چھِ کیٛاہ تھانۍ یِمَن زالُن. سُہ آو نہٕ مےٚ سَمجھ کِہیٖنۍ، اگر سُہ مےٚ پرٛٮ۪کٹِکٔلی ہاے کِتھ کٔنۍ چھُ یہِ کَرُن، تہٕ تَمہِ سۭتۍ تہِ چھِ کیٛاہ تھانۍ فرق پٮ۪وان. تہٕ اَڑیو دوٚپ ژٕ کیٛاہ چھُکھ یِمَن دانہٕ وغیرہ ترٛاوان، سُہ تہِ کَر اَسہِ سۭتۍ شِیر. سُہ تہِ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر. تہٕ مگر میکزِمَم یِم سٲنۍ یِم فالووَر چھِ، تِمو یِم اٮ۪کٕسپٲٹ چھِ یِمَن اَتھ مُتعلِق چھِ زان، تِمو دوٚپ کہِ آز چھِ سردی سۭتۍ یِم چیٖز گژھان، یِم چھِنہٕ سردی منٛز ترٛاوان یِم ٹھوٗل وغیرہ کِہیٖنۍ. تہٕ دوستو، تیز تہِ چھِ یِم واریاہ زیادٕ، یُس کۄکُر چھُ أمِس چھُس بہٕ کھۄژان، کیٛازِ یہِ چھِ خطرناک، واریاہ زیادٕ تیز کۄکُر. واریاہ ووٚن کہِ میل تہِ کَر سا ژٕ چینٛج، مگر بیٹِنٛگ خٲطرٕ چھِ یہِ واریاہ اَصٕل یہِ میل. یہِ چھُ مےٚ پانہٕ تہِ وٕچھمُت، یہِ چھِ واریاہ زیادٕ اَصٕل ہیوی. تیوٗت تہِ چھُنہٕ یہِ سۄد کِہیٖنۍ یوٗتاہ تُہۍ باسان چھُو کوٚمٮ۪نٛٹَن منٛز لیوٚکھمُت. کہِ اَلبتہ اَکھ چیٖز چھِ، میل زٕ ترٛےٚ ہٮ۪کَکھ بہٕ بیٚیہِ یَتھ منٛز اٮ۪ڈ کٔرِتھ، مگر یِم مےٚ زٕ میل چھِ یِم چھِ واریاہ اَصٕل. کیمرا مین چھُ، ژٕ ہاو یِمَن میل، وٕچھ حظ یہِ چھِ میل یی ہیوٗ، بیٚیہِ چھِ بیٛاکھ میل اَکھ. اَلبتہ یہِ چھِ ساروی کھۄتہٕ ہیوی، یہِ آسہِ کَم سے کَم 4-5 کِلوٗ پیٚٹھی. تہٕ وۄنۍ کَرٕ بہٕ دوستو تۄہہِ سۭتۍ ڈایریکٹ، یُس بہٕ یِمَن دانہٕ چھُس ترٛاوان سُہ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر. تِکیٛازِ اگر تُہۍ دانہٕ وٕچھِو، ہو سکتا ہے بہٕ ما آسہٕ ترٛاوان پنٛنہِ حِساب دانہٕ، تہٕ اَمہِ کھۄتہٕ تہِ ما دِیِو تُہۍ اَصٕل سوٚلیوٗشَن. دانہٕ یُس چھُ، دانہٕ چھُس بہٕ ترٛاوان مِکٕس، سُہ چھُ ترٛٮ۪ن ویرایٹِیَن ہُنٛد، تہٕ سُہ ہاو بہٕ تۄہہِ. بیٚیہِ چھُس بہٕ کٲشُر بَتہٕ تہِ یِمَن ترٛاوان. واریاہ پرٛژھ مےٚ کہِ ژٕ ما چھُکھ کٲشُر بَتہٕ ترٛاوان، کٲشُر بَتہٕ تہِ چھُس بہٕ ترٛاوان. سُہ تہِ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر. گۄڈٕ نیرٕ بہٕ ییٚمہِ منٛز تھوڑا نٮ۪بر، تِکیٛازِ اگر مےٚ ییٚتَس ہو دانہٕ، یِم کَڑَن مےٚ لَنجہِ، یِم چھِ خطرناک فاسٹ. تِکیٛازِ وٕچھ، یِمو چھُ آز وٕنکیٚنَس گِرِتھ، تہٕ کھۄژان تہِ چھُس بہٕ. تہٕ مگر دوستو، یہِ چھُ پھل یُس زَن بہٕ یِمَن ترٛاوان چھُس، تہٕ سٹاٹ پٮ۪ٹھٕے یَنہٕ پٮ۪ٹھ یِمَن 5-8 رٮ۪تھ گٔے آز مےٚ نِش، تَنہٕ پٮ۪ٹھ چھُس بہٕ یِمَن یِہوے کَنٹِنیوٗ ترٛاوان. تہٕ ییٚمہِ مٔزیٖد تہِ اگر تۄہہِ باسہِ کہِ یِمَن چھُ بیٚیہِ کینٛہہ ترٛاوُن، تہٕ تُہۍ لیکھزیو کَمٮ۪نٛٹ سٮ۪کشَن منٛز ضروٗر. اگر نہٕ یِمو ٹھوٗل ترٲے کِہیٖنۍ، بہٕ کَرٕ تیٚلہِ بریٖڈی چینٛج. مےٚ چھُ باسان بہٕ ژھٕنہٕ بریٖڈی چینٛج کٔرِتھ، بہٕ رَچھَکھ تیٚلہِ پیور کٲشِر. تہٕ تَتھ مُتعلِق تہِ دیٖزیو تُہۍ راے، یِم روزنا ٹھیٖک کِنہٕ تِم روزَن ٹھیٖک. کیمرا مین ہایہِ تۄہہِ گۄڈنٮ۪تھ یِم دانہٕ یُس چھُ تۄہہِ، بہٕ کیٛاہ کیٛاہ چھُس دِوان یِمَن. یُس یہِ دانہٕ چھِ، یہِ چھِ ترٛٮ۪ن قٕسمَن ہُنٛد دانہٕ، تہٕ صاف چھِ یہِ ویسے آسان اَصٕل پٲٹھۍ. تہٕ یَتھ منٛز چھِ اَکھ چھِ یَتھ منٛز مَکٲے، بیٚیہِ چھِ یَتھ منٛز کٕنٕک، تہٕ بیٚیہِ چھِ یَتھ منٛز فیٖڈ. یِم ترٛےٚ چھِ مِکٕس کٔرِتھ أسۍ یِمَن دِوان، تہٕ یِہوٚے دانہٕ چھُس بہٕ یِمَن کَنٹِنیوٗ دِوان. بیٚیہِ چھُس بہٕ یِمَن بَتہٕ تہِ دِوان، ہو سکتا ہے بَتہٕ سۭتۍ تہِ ما ہیٚکہِ کینٛہہ پرٛابلِم گٔژھِتھ، تہِ ؤنۍزیو تُہۍ. بیٚیہِ دوستو، تۄہہِ منٛز آسَن تِم تہِ یِمو یِم رٔچھمٕتۍ آسَن، یِمَن واریاہ اٮ۪کٕسپیٖریَنٕس آسہِ. یِمَن وَن راج کۄکَر چھِ مےٚ واریاہ اٮ۪کٕسپیٖریَنٕس وٲلۍ آسَن تِم تہِ، یِمو واریاہ ٹایمہٕ پٮ۪ٹھ آسَن رٔچھمٕتۍ. تہٕ یہِ تہِ ؤنۍزیو تُہۍ، یِم تھاوٕنۍ چھا ٹھیٖک کِنہٕ کِنۍ. تِکیٛازِ واریاہو اوس کوٚمنٹَس منٛز لیکھِتھ یہِ تہِ لیوٚکھمُت کہِ
یم چھ دو کھو دو گاٹ یتا تم رچھک تیوتا گسک چھ پات تو بوچا پاتن گس انسان گسن کین اگر من سو شوق تہ کر تھوڑا گس کم سے کم فائدہ میلن ٹھول وغیرہ کش ٹھول وغیرہ یمن چھ اون چھ انسانس شوق آسا تو تم موجوب چھس بہ چاہ تو می دی جو تی رائے بہ تھاو کھا یم کین بہ کنک کین بہ کر بریڈی چینج تو انشاءاللہ می چھ امید تہ کرو ویڈیو سارنی سے شیئر بیٚیہِ چھُس بہٕ وٕنہِ تہِ تھوڑا مایوٗسی تِکیازِ ٹھوٗل چھِنہٕ ترٛاوٲنی ٲٹھن رٮ۪تن ہٕنٛز محنت تہٕ تَمہِ موٗجوٗب سارنٕے چھِ رِکویسٹ دُعا تہِ کٔرِو اِنشاء اللہ سَمکھو أکِس بیٚکِس ویٖڈیوَس منٛز توٚتام اَسلامُ علیکُم